اس متاثر کن ویڈیو میں عزت مآب ریشی علمبردار سید گلزار صاحب کا جمعہ مبارک بیان سنیں۔ ان کے طاقتور پیغام اور منفرد نقطہ نظر کے ساتھ یہ بیان یقینی طور پر بلند اور روشن ہوگا۔ تلاش کر، مل جائے تجھ کو دریا تو سمندر تلاش کر۔ سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی، دنیا تیری بدل دے وہ سجدہ تلاش کر۔ ایمان تیرا لٹ گیا رہزن کے ہاتھوں سے، ایمان تیرا بچا لے وہ رہبر تلاش کر۔ ہر شخص جل رہا ہے عداوت کی آگ میں، اس آگ کو بجھا دے وہ پانی تلاش کر۔ ہر شیشہ ٹوٹ جاتا ہے پتھر کی چوٹ سے۔ کران یِتھَے کٔنۍ اِنسانَن جِسمَس زخم چھُ، پَتہٕ چھُ اَتھ نیران رَس، یِتھَے کٔنۍ چھُ گۄناہ قیامتَس تام موٗجوٗد، اگر نہٕ رَٹَن گژھِ۔ وٕنکٮ۪س کُن طوٗفان۔ پاک یعنی کہ رِزق حلال بنہِ تٔمِس یُس قرآنٕکۍ قانوٗن مانہِ۔ زَنٮ۪ن مردن باصلاح نماز پٔرِتھ، تۄہہِ مہ چھُو پاک اَمہِ منٛز کینٛہہ، تۄہہِ ؤنِو باصلاح۔ تُہۍ کٔرِو پننِس دِلس کھٲلِو تُہۍ راہہِ راستٕچ وَتھ، ہدایتٕچ وَتھ۔ بہٕ چھُس سٲرسٕے فیٖلڈس وَنان۔ تَوَے یُس نہٕ فیٖلڈ خراب گوٚو، اَسہِ پَزَن لوٗکھ سیٚدِ وَتہِ کُن، راہہِ راستٕچ وَتہِ کُن، زَنٮ۪ن گوٚو مردن یورٕ فیٖلڈ۔ سورہ نور۔ سورہ نور۔ بیٚیہِ مردن زَنٮ۪ن یہِ صلاح۔ وۄنۍ چھَنہٕ کَتھٕے، یۄس کوٗر ننٛگَے نیرِ، یۄس کوٗر عُریانَے نیرِ، یۄس گارَن سۭتۍ روزِ، یۄس راتھ دۄہ غلط کرِ۔ سورہ نورٕچ آیت نمبر 27۔ آیت نمبر، رۄب وَنان، اے ایمان والیو، پننیو گرو سوا بہٕ گٔژھِو باقٕے گرن منٛز دٲخل اجازت ورٲے یا سلامہِ ورٲے۔ مےٚ کُن تھٲیزیو دۄن سٲری۔ اے ایمان والیو، پننیو گرو سوا بہٕ گٔژھِو باقٕے گرن منٛز دٲخل اجازت ورٲے اور سلامہِ ورٲے۔ یہِ چھےٚ نصیحت، اگر بہٕ دٔلیٖل کیٛاہ چھِ؟ بہٕ چھُس سٲرسٕے پننِس گۄڈٕ پننہِ جماعت سۭتۍ۔ یِم دوس جوان پانس سۭتۍ تھاوان، پتہٕ چھِ دوس گرس منٛز ژلان، بیٚنہِ ہٮ۪تھ ژلان۔ خاندارنہِ خاندارنہِ ہٮ۪تھ ژلان۔ بیٚنٮ۪ن کٔرِو کنٹرول، کورٮ۪ن کٔرِو کنٹرول۔ دوس بنٲیِو، سُہ یُس دوس بنہِ۔ پتہٕ چھُ گرس منٛزٕے نار لگان۔ کورِ ژلان، زَنہِ ژلان۔ یہِ چھُنہٕ ہوٚش پوٚش وَنان سورہ نور۔ اے ایمان والیو، آیت نمبر 27۔ پننیو گرو سوا مہٕ گٔژھِو کُنہِ گرس منٛز دٲخل بِلا اجازت، سلامہِ ورٲے۔ اجازت ہیٚیِو۔ وٕنکٮ۪س چھُو تۄہہِ گرن منٛز آسان تھٲومٕتۍ وۄپر نفر پانہٕ آسان نٮ۪بر۔ یہِ چھَنہٕ میانہِ بایکہِ پَنُن۔ بہٕ چھُس سارنٕے ہیٚرِ پَتہٕ أمیٖر کورٮ۪ن تہِ ؤنِتھ تہٕ نِکاح مٲنِو لوٗکَن۔ یِم بایَن مےٚ سۭتۍ کٔر ٹوٹلی چھُنہٕ اِجازت مٲلِس ماجہِ کوٗر یَلہٕ تھاوٕنۍ۔ یِم سکوٗل کورِ چھےٚ گژھان، یِم گژھن پنٕنٮ۪ن پانَن واتٕنۍ۔ اَتہِ نہ اَتٮ۪تھ اِجازت تہٕ نیٚبرٕ کِتھ کٔنۍ بیٚہمو أسۍ خۄدا پٲٹھۍ غلطس سۭتۍ۔ اگر وۄنۍ پٔرِو، صرف پٔرِو رضایہِ خۄدا، غلط کرنہٕ خٲطرٕ نہٕ، گۄناہ کرنہٕ خٲطرٕ نہٕ۔ یِم جوان پرن، یِم گژھن نہٕ صوٗرت پسنٛدی پھسٕنۍ۔ یِم جوان لٔڑِتھ سۭتۍ فون ہٮ۪تھ یا لٔڑِتھ فون ہٮ۪تھ چھُ شیطان۔ سیوٚد گۄناہہِ کبیٖرہ۔ سورہ نورٕچ آیت نمبر 28۔ آیت نمبر 28 رۄب بیان کران۔ دپان، اے ایمان والیو، یِمن گرن منٛز کٕہٕنۍ آسہِ، توٚت مہٕ گٔژھِو بِلا اجازت دٲخل۔ اگر تۄہہِ وننہٕ یِیو، واپس نیٖرِو، تیٚلہِ نیٖرِو واپس، یہِ چھےٚ تۄہہِ کِژھ، یہِ چھےٚ تۄہہِ کِژھ۔ اگر خۄدا چھُ وٕچھان، پٲکیٖزگی کیٛازِ چھےٚ؟ ییٚلہِ کُنہِ جایہِ زٔنۍ مرد چھِنہ تنہٲیی منٛز بیٚہوان، تَتہِ چھُ شیطان غٲلِب۔ کٲنٛسہِ زَنہِ پتہٕ چھُنہٕ اجازت، میٲنِس تعلیٖم چھُ ٹوٹلی اجازت۔ لا الہ الا اللہ۔ محمد رسول اللہ۔ لا الہ الا اللہ۔ محمد رسول اللہ۔ کُس تہِ آسہِ سانہِ لٔڑکن چھُ تنہٲیی یا مردن تنہٲیی، بلکہِ ییٚلہِ بیٚیہِ سون کانٛہہ چھُ، تَتہِ گژھن لٔڑِتھ ژور پانٛژھ آسٕنۍ، مرد پانٛژھ آسٕنۍ۔ وۄنۍ چھَنہٕ کَتھٕے، یُس سکوٗلَن منٛز تنہٲیی منٛز کِہیٖنۍ چھُنہٕ، تِم چھَنہٕ تنہٲیی منٛز اجازت۔ کُنہِ جایہِ تنہٲیی منٛز اجازت، تۄہہِ چھَو نہٕ پَتہٕ کُس حال چھُ کوٗر باب وٕچھان۔ یہِ اَتٮ۪تھ وَنان، یِمَن گَرَن منٛز گوٚو کیٛاہ چھُ، اور مہٕ گٔژھِو بِلا اجازت، ییٚلہِ تۄہہِ پَنٕنۍ واپس نِیِو، تیٚلہِ نیٖرِو۔ یہِ چھو تۄہہِ کِژھ پَتہٕ۔ سارنٕے کورٮ۪ن چھُ وَنان، سارنٕے مردن۔ بیٚیہِ کیٛاہ وَنان؟ آیت نمبر 29، رۄب فرماوان، یِمَن گَرَن منٛز نہٕ کٕہٕنۍ بَسان آسہِ، تیٚلہِ گٔژھِو تُہۍ أژِو، اگر کُنہِ چیٖزٕچ ضروٗرت پیوٚو، یہِ چھُ تۄہہِ پٮ۪ٹھ حلال۔ ییٚلہِ تۄہہِ پٮ۪ٹھ۔ خۄدا چھُ تۄہہِ ظٲہِرَس تہِ وٕچھان، خۄدا چھُ تۄہہِ اِنسان چھُپِتھ تہِ وٕچھان۔ اگر نہ کُنہِ گرس منٛز کانٛہہ تہِ بسان، ژےٚ بیٚیہِ کُنہِ حاجت، یُس نہٕ ژےٚ پانس نِش آسی، پتہٕ آسہِ اتھ گرس منٛز نیر کر۔ پرواے چھُنہٕ کینٛہہ، صرف یہِ چھِ زٲنِتھ۔ بہٕ چھُس سارنٕے اَنٛدر۔ ییٚتہِ نہٕ کٕہٕنۍ آسہِ۔ ییٚمِس نہٕ یَتھ گرس منٛز نہٕ یعنی کہِ جاندار کٕہٕنۍ آسہِ۔ ڈیرٕ آسہِ گوٚمُت، تَتہِ آسہِ سورُے مۄکلومُت۔ تَتہِ تہِ چھُس اِجازت۔ ییٚلہِ پیٚیہِ ضروٗرت، نہ چھُ یہِ گرے چلان، وۄنۍ چھُنہٕ کَتھٕے ژوٗر کَرِ، لُٹیر آسہِ، غلط کَرِ۔ تہٕ بہٕ چھُس سارنٕے مردن زنٮ۪ن وَنان واضح۔ سورہ 138 آیت، ترٛیٚیِم آیت، مردن تہِ ووٚن شرم کر، کٔرِو ڈٲلۍ نظر تُہۍ ووٚن۔ گوٚو سورت پسند چھُ مردس تہِ اجازت، کورِ تہِ اجازت۔ تُہۍ تھٲیِو پننہِ جایہِ قطع، سٲری مرد یوت زنہِ چھِ یہِ کتھ کران، دپان اکھ نظر دِمو لٔڑِس کُن اجازت چھُنہٕ کینٛہہ، دوٚیمہِ دِمو اجازت چھُنہٕ کینٛہہ، ترٛیٚیمہِ دِیِو تیٚلہِ کبیٖرہ وۄنۍ۔ وۄنۍ چھَنہٕ کتھٕے سورت پسند کینٛہہ۔ یُس غلط کرِ، گۄناہ کرِ۔ زٔمیٖن پٮ۪ٹھ چھُ مرشد یوت آسان، یُس راضی کرِ، یُس أمِس زنہِ کیو مردس خۄدایَس نزدیٖک واتناوان، پاک تہٕ منزہ بناوان۔ اَمہِ پتہٕ آیت نمبر 31 سورہ نور، ییٚتہِ درٛاو فرماوان، اے ایمان والو، یِمن زنٮ۪ن، مسلمان زنٮ۪ن، پننٮ۪ن کورٮ۪ن ہٕنٛدِ شرم گاہن تہِ رٲچھ، دُپٹس ؤنِو پانہٕ تہِ تھٲے نظرِ ضروٗرت، صرف اجازت پننِس اہل عیالس۔ یعنی کہِ تِمن نِش چھُنہٕ اجازت، یِم بے حیا زنہِ آسہٕ، تِمن نِش چھُ اجازت پردٕ تُلُن۔ یِمن بچن خواہشات وۄتھن، تِمن نِش چھُنہٕ اجازت۔ یِمن خواہشاتن ہٕنٛدۍ بچن پتہ آسہِ، تِمن نِش چھُنہٕ اجازت۔ بیٚیہِ مہٕ پٔکِو زٔمیٖن پٮ۪ٹھ تِتھ پٲٹھۍ پنٕنۍ بناوٹ مہٕ کٔرِو نٔنۍ۔ اکھ چھُ خۄدا کھلان، وۄنۍ چھَنہٕ کتھٕے یِم ننگے وٕنکیٚس پَران۔ قرآن کیٛاہ سمجھ؟ وۄنۍ چھُ دَپان، أسۍ چھِ پَران لَے، پَتہٕ چھِ پَران قرآن لَے۔ لَے چھُ پَران، پَتہٕ وَنان شباب، گوٚو شباب۔ کَتھ قونوٗنَس پٮ۪ٹھ چھُ وَنان؟ سورہ نور، ہاں، مرحبا۔ سورہ نور آیت نمبر 36۔ 36 آیتہِ منٛز آو قرآن، حُکُم دِیِو یا رسول اللہ تِمن گرن۔ دٔپِس، یا اللہ، یا اللہ، بناو تہٕ تِم گرٕ۔ حُکُم دِیِو تِمن گرن۔ یِم کرٕ بہٕ بُلند، یعنی کہِ آباد، یِمن گرن منٛز میٲنۍ ذِکِر آسہِ بیٚیہِ تسبیح۔ میٲنۍ ذِکِر آسہِ بیٚیہِ۔ سورہ نور آیت نمبر، قرآن شریف منٛز بار بار چھِ 36 آیت۔ تہٕ دپان، یِمن گرن منٛز میٲنۍ ذِکِر تسبیح کرٕ بہٕ بُلند آباد۔ گوٚو تتھ برعکس سانٮ۪ن گرن منٛز فتنہ، فساد، جھگڑٕ، لڑایہِ۔ اچھا، یہِ گرٕ کتہِ گژھِ آباد؟ یہِ چھُ گرٕ آباد۔ یِہوٚے تعلیٖم چھُ خۄداے سٕنٛز سُنت۔ پتہٕ یِم گرٕ بنٲیتو، تیٚلہِ گژھن تُہُنٛد گرٕ آباد، ییٚلہِ تسبیح ذِکِر آسہِ، لڑایہِ جھگڑٕ بچایو، کٔرۍتو خۄداے سٕنٛز ذِکِر۔ دُنیا تہِ دیو خۄدا تُہُنٛد پتہٕ۔ ہاں؟ صرف جنگ تہٕ عدم۔ یِمن پوشیدن منٛز جنگ تہٕ عدم، مسجد زہرا۔ یِمن گرن منٛز جنگ تہٕ عدم، تِمن گرن چھِ ایمان۔ کیازِ مسلمان چھُ امن، اسلام چھُ امن، محمد رسول اللہ چھُ امن۔ غور فکر۔ بہٕ چھُس سارے لٔڑکن وَنان، فتنہٕ فساد چھُنہٕ جایہِ، لڑایہِ جایہِ چھُنہٕ۔ خاندار تہٕ خاندار سۭتۍ لڑٲے نہٕ کینٛہہ۔ خاندار چھُ خاندارِ حقوٗق، تٔمِس پَزِ حقوٗق پوٗرٕ کَرٕنۍ، تٔمِس پَزِ خاندارِ سۭتۍ جنگ کَرُن کینٛہہ۔ کیٛازِ صُبحَس ترٛایَس خۄدا ہیٚنٛدۍ وٲرِس تھپھ۔ تٔمِس چھِ حقوٗق خاندارِ یِم جنگ کٔرِو بنٛد۔ لٔڑیٖزن چھِ حقوٗق خاندار سۭتۍ، تِم گژھن خاندار تہِ حقوٗقن پٮ۪ٹھ آسٕنۍ۔ سُہ چھُ اسلام، یہِ چھُ ہیٚچھناوان، یِہوٚے گوٚو خطبہ جمعہ۔ نبی اوس یِہوٚے ہیٚچھناوان۔ یہِ چھُ وٕنکیٚس خانقاہ نورین سید علی سعادت فاطمہ، یُس اَسہِ ییٚتہِ بار بار جمعہ کوٚر مُترَن جمعہ یی، یہِ چھُ یِہوٚے درس تۄہہِ تام واتناوُن، خۄدا تہٕ نبی کیٛاہ چھُ۔ پنُن پان بچٲیِو۔ أین الائمہ؟ یاد تھٲیِو سٲری مرد تہٕ زٔنۍ، سورہ نور آیت نمبر 17۔ سورہ نور آیت نمبر 17۔ یِم تجارت، سارنٕے چھُ اعلان کران، یِم تجارت، خرید فروخت، تجارت خرید فروخت آسہِ یِمن خۄداے سٕنٛدِ ذِکرِ نِش رُکاوان، وٕچھِو کیٛاہ چھُ کران۔ تجارت، بیٚیہِ آسہِ نہٕ خرید فروخت میانہِ ذِکرِ نِش رُکاوان، بیٚیہِ نٮ۪ماز قٲیِم گژھنہٕ نِش رُکاوان، بیٚیہِ زکوٰۃ نِش رُکاوان، یِم چھِ تِم لوٗکھ خۄدا وَنان، یِمن تَتھ دۄہس پٮ۪ٹھ ایمان چھُ، ییٚمہِ دۄہ دِل تہِ دوٚپ پھیرِ چھٔکۍ۔ ییٚمہِ دۄہ دِل تہِ دوٚپ پھیرِ، وۄنۍ چھَنہٕ کَتھٕے، یُس کُنہِ جایہِ آسہِ کران، پَتہٕ آسہِ شامَس کھۄژان وَرٲے چھۄکان، شامَن وَرٲے چھۄکان، دۄہَس نہٕ نٮ۪ماز، یہِ کُس مُسلمان؟ تُہۍ چھِو یِمَن مُسلمان وَنان؟ تُہۍ چھِو یِمَن قرآن خانہ وَنان؟ تو تیٚلہِ غلط دۄہ۔ ییٚمِس زَنہِ، ییٚمِس کورِ ییٖژ کٲم چھِ یہِ دۄہَس کران، شامَس چھِ شام پَران، وۄنٛدَن پَران، دۄہَس نٮ۪ماز پَران۔ 1 گٲنٛٹہٕ اگر کرِ نا دۄہَس عمل اِنسان، تِم گٔے 3 دۄہ، تِم گٔے 2.5 دۄہ۔ 2.5 دۄہ رٮ۪تَس منٛز، 27 دۄہ چھِ ژےٚ نفسہٕ خٲطرٕ۔ ییٚمہِ نہٕ یِم 2.5 دۄہ چھِ، تیٚلہِ کُس مُسلمان؟ تُہۍ چھِو یِمن دۄن پیرن کُن سا، ہُمن کُن سا، یِمن کُن سا، یہِ کیٛاہ زانان؟ ؤلین دوٚد کرٛیٚہنہٕ ماز وٕنکٮ۪ن تٔمۍ۔ راتھ دۄہ گوٚو، أتھۍ سۭتۍ تَمہِ پتہٕ چھِ دَپان، کُس نجات مِلان؟ خرید فروخت، تجارت، اگر کانٛہہ کران آسہِ، پتہٕ آسہِ نٮ۪ماز ترٛاوان، یہِ چھُ شیطان۔ یۄس زٔنۍ رَنان کران، پتہٕ آسہِ نٮ۪ماز عبادت کران، یہِ چھُ شیطان۔ خۄدا وَنان پانَے۔ خرید فروخت، تجارت، ییٚمِس نہٕ رُکاوان آسہِ خۄداے سٕنٛدِ ذِکرِ نِش۔ بیٚیہِ نٮ۪ماز قٲیِم پرنہٕ نِش، بیٚیہِ زکوٰۃ دِنہٕ نِش، تِم چھِ تِم لوٗکھ، تِم کیٛاہ وَنان پَگاہ؟ تِمَن تعریٖف کَران، تِم چھِ تِم لوٗکھ، یِم کھۄژان چھِ تَتھ دۄہَس، ییٚمہِ دۄہ دِل تہِ دوٚپ پھیرِ تِم چشمہٕ۔ اَسہِ پَزِ وٕچھُن، یِم زَنہِ، آیہِ، مرد پَکو، تِم چھِ تۄہہِ لاران۔ یِہوٚے چھُ تِم یاد پاوان، تجارت کٔرِو، گُناہ چھُنہٕ کینٛہہ، عیال پٲلِو، گُناہ چھُنہٕ، ذِکرِ خۄدا، ذِکرِ رسول رٔٹِو سۭتۍ۔ نتہٕ چھُو حیوان تۄہہِ پتہٕ۔ نوٗرات، سورہ نوٗر، آیت نمبر 39۔ یا رسول، یُس شخص کُفر آسہِ کران، زٔنۍ یا مرد، یِہٕنٛز مثال چھے ریگِستانٕچ سٮ۪کھ، یۄس تابان چھِ آسان، یہِ چھےٚ ترٛیش ٲسِتھ باسان ترٛیش، ییٚلہِ یہِ لاران تَتہِ نہٕ آسان، یِہٕنٛز مثال چھِ یِہوٚے، یی گژھِ نہٕ یہِ گژھان۔ کیٛازِ یِمن چھُ خۄدا نزدیٖک، اَمیُک معنی چھُ تی، یِمن چھُ خۄدا وٕچھان، یِمن یی حساب جلدی۔ سورہ نوٗر، آیت نمبر 40۔ یِم لوٗکھ کُفر چھِ کران، زَنہِ گوٚو مرد۔ تِہنٛز مثال چھِ اَکہِ پٲٹھۍ، یُس سٔنِس سمندرس منٛز، پٮ۪ٹھٕ چھَس اکھ لہر، پتہٕ چھَس بیٛاکھ لہر، پتہٕ چھَس بیٛاکھ لہر، پتہٕ چھُس اوٚبُر، پتہٕ چھُ واریاہ اَنہِ گوٚٹ، پتہٕ کَرِ نٔر نٮ۪بر، اَتہِ یِیَس نہٕ اَتھِ، تِہنٛز مثال چھےٚ یِہوٚے قیامت۔ بیٚیہِ رۄب وَنان، یَس نہٕ پتہٕ نوٗر تہِ مُتاثر یی نہٕ کانٛہہ۔ سٲرسٕے مُسلمانَس وَنان، کٔرِو أتھۍ پٮ۪ٹھ وَنان۔ أنِو نہٕ جماعت، أنِو پَتہٕ یِہوٚے گوٚو واز۔ یِہوٚے گوٚو تبلیغ، نِچ کِتاب ژٔٹِو۔ کۄس چھےٚ کِتاب؟ ییٚمۍ نہٕ مُمبرِ پَنٕنۍ زنانہٕ کھڑا کٔر، یَتھ اُمتَس نار دیُت، دوٚپُن، یہِ سٲری حیوانو کھۄتہٕ بنے بدتر، گۄناہ کٔرِتھ تِم کیٛاہ زانَن قرآن کیٛاہ؟ سورہ نوٗر، آیت نمبر 41، ہے دۄن دٔلیٖلن۔ یِم آسمان زٔمیٖن اندر چیٖز چھِ، تِم یِم ذِکِر کران۔ وۄنۍ چھَنہٕ کَتھٕے، یۄس زٔنۍ گاو وٕچھِ تہٕ بیٚنہِ وٲے، رَنہِ تہٕ بیٚنہِ وٲے۔ یِم آسمان زٔمیٖن اندر چیٖز چھِ، تِم یِم ذِکِر کران۔ یِم جانوار پر وہرٲیِتھ چھِ، تِم تہِ چھِ میٛٲنۍ عبادت کران۔ وۄنۍ چھَنہٕ کَتھٕے، یۄس زَن بیٚنہِ مٲج، مرد بے عزت مٲج، حرام حٲصِل کَرُن۔ سورہ نوٗر چھِ آیت نمبر 41، یِم آسمان زٔمیٖن اندر چیٖز چھِ خۄداے سٕنٛز ذِکِر کران۔ بیٚیہِ یِم جانوار چھِ نا، پر وہرٲیِتھ، یِم تہِ چھِ کران، یِم تہِ چھِ۔ یُتُے یوت نہٕ کینٛہہ، سوال تھٲیزیو یاد کٔرِتھ۔ یُتُے یوت نہٕ کینٛہہ، بیٚیہِ کیٛاہ وَنان اَتہِ؟ دَپان یِمَن چھےٚ پَتہ نٮ۪ماز تہٕ بیٚیہِ تسبیٖح۔ یِمَن چھےٚ پَتہ نٮ۪مازِ تہٕ یِمَن چیٖزَن، وۄنۍ چھَنہٕ کَتھٕے۔ یِم پنٛنِس پانَس ریش، ژوٗنٛٹھ، بَڑوہر، یَزار یَپٲرۍ چھِ پَنٕنۍ زَبان تہِ کَڑان۔ جانوارَن تہِ پَتہ نٮ۪مازِ، تسبیٖح ہٕنٛز، تہٕ یُس بۄنٛڈٕ آسہِ، أمِس کیٛاہ گژھِ آسُن؟ بس، یِم پنُن عیال بے خبر تھوو۔ کیٛازِ خۄدا چھُ قٲیِم۔ سورہ نوٗرٕچ آیت نمبر 45۔ مےٚ بنٲے جانوار آبس۔ کتھ پٮ۪ٹھ بنے؟ جِن بنے سورہ ہجر آیت نمبر 27، مےٚ بنٲے جِن نارٕ پٮ۪ٹھ۔ جانوار بنے آبہٕ پٮ۪ٹھ۔ مےٚ بنٲے جانوار آبہٕ پٮ۪ٹھ، سورہ نوٗر آیت نمبر 45۔ أڑۍ چھِ پکان یٔڈ کھۄٹھ، چھِنہ یٔڈ کھۄٹھ؟ أڑۍ چھِ پکان دۄن زنٛگن پٮ۪ٹھ، أڑۍ چھِ پکان ژورن زنٛگن پٮ۪ٹھ۔ خۄدا دَپان، یۄس یَس سُہ کران پٲدٕ، میٲنۍ قۄدرت چھِ ہر چیٖزس پٮ۪ٹھ۔ مےٚ چھُ سوالٕے۔ جانوار چھُ آبس، جِن چھُ نارس، اِنسان بنووُن ژورن چیٖزن۔ کٔژَن چیٖزَن؟ ژورَن چیٖزَن چھُ آرڈر، تَوَے آو نہٕ سٲرسٕے پٮ۪ٹھ سرٛپھ۔ تیٚلہِ چھُ سرٛپھ ییٚلہِ وۄنۍ اَتھ ژورَن چیٖزَن منٛز بیول وَیہِ۔ نارِ گوٚو، دوٚپ، یہِ کوٚر مےٚ۔ زٔمیٖن کھٔنۍ مےٚ، آب تہِ لوگمَس، ہوا تہِ کھیوٚم تاپھ، وۄنۍ کَمہِ زَن ضروٗرت؟ بیول ییٚلہِ آسی تہٕ بَنَکھ آباد، اگر نہٕ تیٚلہِ چھُ دوران۔ سۄے چھےٚ رہبری۔ یہِ رہبر معنی گوٚو یِہوٚے، یہِ رہبر ہایہِ ژےٚ سیوٚد، تہِ کرنایہِ ژےٚ دِلٕچ فِکر۔ ژےٚ پیٚیی پیٖنٛتۍ کُن، ژےٚ نیری، ییٚلہِ ژٕ سُہ ہردٕ نیرَکھ، ژےٚ آسی دانہِ، ژےٚ آسنے ژوٗنٛٹھۍ، ییٚلہِ ژےٚ ووٚمُت آسی۔ اگر نہٕ ووٚمُت آسی، نَنہِ ؤتھِتھ کُنہِ پٮ۪ٹھ رُک، سُہ دِیی نہٕ کٕہٕنۍ۔ یِہوٚے کَتھ چھے قیامت۔ ساسَس کَتھَس چھُ اَکوے معنی۔ بیلۍ پھوٚل ژھانٛڈِ سیُن۔ ایا، یِتھَے کٔنۍ مےٚ دیُتُکھ بیلۍ خزانہ، بہٕ چھُس اَز بٲگراوان۔ اَز رسوٗلِ خۄداے صلی اللہ علیہ وسلم۔ یہِ چھےٚ مےٚ مۄختصر دیُن سانٮ۪ن دۄن مردن۔ مےٚ ووٚن سورہ وُنہِ آے تہٕ حُجوٗ سۭتۍ۔ اَتھ ہیٚزیو سان، ہیٚرِ بۄن لٔڑِو ضمیٖر مرد أمیٖر۔ خبیٖث بٔنۍزیو نہٕ کینٛہہ، پاک بٔنۍزیو، پرزیو زَنہِ۔ یُس تہِ مےٚ وٕنیُک تام قرآن ووٚن، بہٕ چھُس ننیوال سورُے قرآن بیان کران، صرف خۄداے سُنٛد کتاب۔ بیٚیہِ سُہ حدیث، یہِ حظ یہِ بیٚیہِ چھُس بہٕ یی وَنان، اَتھ بیلِس اگر خۄدا بچن بیول حشر گژھِ، موٗل پٮ۪نَس دٔزِتھ، کُنہِ بیلِس چھُنہ موٗل پٮ۪وان دٔزِتھ۔ پٮ۪وان چھا؟ کانٛہہ ژوٗنٛٹھ کُل چھُنہ کُنہِ موٗل پٮ۪وان ہنٛگتہٕ منٛگہٕ دٔزِتھ؟ یا فصل چھُنہ ہیٚرِ پٮ۪وان ہنٛگتہٕ منٛگہٕ دٔزِتھ؟ پٮ۪وان چھا؟ سورُے بٔلِتھ چھُ پٮ۪وان دٔزِتھ، دٔزِتھ کیٛازِ پٮ۪وان؟ اَتھ چھُ وۄستان پٮ۪وان۔ یا پیوس گگُر، نہ پیوس موٗل، نہ تہٕ موٗل ہیٚرِ پیوٚو فصل۔ تِتھَے کٔنۍ چھِ تٔمۍ سٕنٛز عمل۔ یُس تٔمِس فدائی رسول آسہِ، فدائی مومن آسہِ، أمۍ سُنٛد فصل ٲس سُہ گژھان کٲم۔ سورہ آل عمران آخر تہٕ سورہ آل عمران ییٚتٮ۪ن رۄب فرمان ترٛیٚیِمَتھ، یُس دوستی مےٚ سۭتۍ آسہِ کَرُن، کوٚر مےٚ آسہِ کٔرِتھ غۄلٲمی رسول کریم۔ سورہ احزاب آیت نمبر 54 پتہٕ میٲنۍ پرٛٮ۪تھ درود پرٛٮ۪تھ مومنَن پرٛٮ۪تھ درود سلام۔ اَسہِ گژھِ خۄدا یی یَتھ۔ بیٚیہِ سورہ قرآن شریٖفَس منٛز بار بار سورہ مجادلہ آیت نمبر، ییٚتہِ خۄدا وَنان، بے شک کُنہِ تہِ آیت۔ دَپان، یُس خۄداے سٕنٛدِس رسوٗلَس مُخالفت کرِ، سُہ گژھِ ذلیل۔ بہٕ چھُس ہیٚرِ لٔڑِتھ مردن وَنان۔ باقین کُن وٕچھِو، فدا بٔنۍزیو خۄداے سٕنٛدِس رسوٗلَس۔ سورہ یونس آیت نمبر 73۔ خبردار، میانٮ۪ن ؤلین کانٛہہ ڈر مہٕ کٔرۍتو، یِم چھِ دُنیاہَس پٮ۪ٹھ تہِ بسان قربان۔ یِمن سۭتۍ چھُ خۄدا کَتھ کران۔ ؤلی گوٚو سُہ یُس وَتھ لاگہِ۔ نبی چھُ رحمت، نبی چھُ رحمت، اَسہِ چھُ گۄڈٕ ییٚلہِ نبی چھُ حیا، پردٕ تُلِتھ چھُ دیٖدار۔ صرف تٔمِس ییٚلہِ تٔمِس پانَس پردٕ تُلہِ۔ أزکٮ۪ن لوٗکَن چھُ حرامُک پردٕ، یِمَن کیٛاہ یی دٔلیٖل؟ لڑایہِ جھگڑٕ چھَنہٕ کرٕنۍ کینٛہہ، گۄڈٕ چھُ عملہِ وٲلۍ بنُن، گۄڈٕ چھُ تقاضہٕ پوٗرٕ کرُن۔ یِتھَے کٔنۍ سیدہ النساء حضرت فاطمہ، سانہِ لٔڑِتھ ہٕنٛز سربراہ، اَسہِ گژھِ خۄدا تہٕ رسول تَتھ سۭتۍ تُلُن۔ حسین، حسین، امام حسین چھِ ولی ہُنٛد سربراہ، مومنن ہٕنٛدۍ مومن، شاہی ولایت ولی ہُنٛد ولی، امام، اہلِ بیت چھِ جنتٕکۍ سردار، یِم پہلوان یعنی کہِ امام۔ یِتھَے کٔنۍ چھِ فاطمہ سانہِ خوتوٗنہِ جنتٕچ زینب امام۔ خۄدا تہٕ رسول گژھِ یِم وٕچھنَس منٛز۔ ہے، حسینی بنُن گوٚو عمل کرُن، حسینی بنُن گوٚو عمل کرُن۔ تہٕ حسینی باغ چھُ، حسینی باغ چھُ اصل۔ اَتھ کیٛاہ پیوٚو ناو؟ یُس یزیدی باغ اوس، یہِ اوس وۄنۍ تہِ بنٛگہٕ، یہِ اوس کِکر کُل، یہِ اوس صرف نارٕ ورٲے لگے نہٕ یزید، اصل اوس اہلِ بیت۔ ییٚتہِ قرآن تہِ نٲزِل گوٚو، ییٚتہِ نبیَس سورُے عینن تہٕ علمن تہِ نٲزِل گوٚو۔ ییٚلہِ نبی سُنٛد راز اولیاہن نِش ووت، حسینس سۭتۍ آسہِ، حسینس سۭتۍ آسہِ، یُس خوٗن اوس، اتھ پٮ۪ٹھ غور کرُن۔ بہٕ چھُس سارنٕے آیتہِ کلاسن پٮ۪ٹھ یِوان۔ سارنٕے ڈسٹرکٹن آیتہِ کلاس۔ آیتہِ کلاسن کٔرٕن محنت، چھُ رحمت وٕنکیٚس کران۔ عیالس ہٲیِو وقت، وٕنکیٚس چھُ پرناوان، یِمن کٔرِو کوٗشِش۔ رۄپیہِ 10 چھُ خانقاہس بیت المالس یوٗتاہ چھُ موٗجوٗد، یہِ نہٕ صُبحس 9 بجے یِیِو۔ کٔرِو کوٗشِش وٕنکیٚس ثواب زیننٕچ، یِمن فنڈن محنت۔ کیٛازِ پٔزۍ پٲٹھۍ ییٚلہِ ییٚتٮ۪ن خۄدا تہٕ رسوٗل چھُ کانٛہہ بنٲیِتھ، تٔمِس چھُ وٕنکیٚس، ییٚکیٛاہ آز گٔے سٲری پوٗرٕ آمٕتۍ راتَس۔ بہٕ چھُ مثال ہیٚکہِ بۄن اَڑٮ۪ن جایَن بۄن، اَڑٮ۪ن جایَن بۄن، پَکناوُن کار۔ یہِ چھُ رحمت، چھےٚ کامیٲبی۔ باتھ روٗم تہِ آسہِ تیٚلی علم لٔگِتھ۔ ییٚلہِ باتھ روٗم آسہِ، ییٚلہِ آب پھیُر آسہِ، پاور آسہِ، ییٚلہِ ییٚتہِ قبرٕ آسن، یُس اَتھ رۄپَے لاگہِ، سُہ چھُ ظٲہِر۔ کٲنٛسہِ چھُنہٕ بیت المالٕچ اجازت رُکاونَس۔ سُہ چھُ میون تٲبیع۔ کٲنٛسہِ چھُنہٕ فنڈ رُکاونَس، سُہ چھُ میون تٲبیع۔ کیٛازِ یہِ چھُ کارخانہٕ رسوٗلِ خۄدا۔ اہلِ بیتن ہُنٛد، ییٚتہِ چھُ حق کھڑا گژھان۔ 24 گٲنٛٹہٕ زَنٮ۪ن دۄن مردن حق کھڑا گژھان۔ گوٚو اَتھ پٮ۪ٹھ غور کرُن۔ نمبر 1، یوٗتاہ تیوٗت ہُشٲری تھاوٕنۍ، فیٖلڈٕ خٲطرٕ محنت کرٕنۍ۔ بیٚیہِ چھُ بوٚڑ سرمایہِ گوٚو اَسہِ کھڑا، جمعہ محمود۔ اَکہِ لٹہِ 3 دۄہہِ تِم جمعہ حٲضِر، سٲری گژھن حٲضِر آسُن اَکہِ دۄہ مرگ۔ اَتہِ نِیِو تعلیٖم، ییٚتہِ خۄدا آسہِ۔ ییٚتہِ چھُ پرٛیکٹِکل۔ ییٚتہِ چھُ پرٛیکٹِکل سورُے ہاوان تۄہہِ۔ کِتھ کٔنۍ ؤتھِو، کِتھ کٔنۍ بِہِو عملی، تِم جٲنۍ عین نورانی یِمن تسبیحن پٮ۪ٹھ کٔرِو محنت۔ یعنی کہِ محنت راترِ چھِ یِہوٚے، پنُن من کٔرِو بیدار، پنُن ضمیٖر کٔرِو بیدار، تیٚلہِ ہٮ۪کو برٛونٛہہ پٔکِتھ۔ کوٗشِش کٔرِو کینٛژھا حٲصِل کرنٕچ۔ کیٛازِ ییٚمہِ ساتہٕ خداے رسول ونو، ییٚمہِ ساتہٕ نبی سُنٛد علم أسۍ روشن پنٕنٮ۪ن دِلن منٛز کرو، توٚتام چھُ حیوان۔ کیٛازِ وٕنکٮ۪س چھُ یا چھےٚ لڑٲے سۄنترن پٮ۪ٹھ نہ سروٗدن پٮ۪ٹھ، سوٗدس تہٕ حرامس پٮ۪ٹھ چھُنہٕ کُنہِ جایہِ۔ غلطس پٮ۪ٹھ چھُنہٕ کُنہِ جایہِ، چھُ زانان ڈیر کیٛاہ گوٚو۔ مےٚ چھُس وٕنکٮ۪س یِتھ کٔنۍ زٔمیٖن دار گوٚو، آلہٕ ہٮ۪تھ، ٹریکٹر ہٮ۪تھ وٕنکٮ۪س۔ پتہٕ چھُ خوٗن کڑان تہٕ وَوان بیول، یِتھَے کٔنۍ چھُس بہٕ بیول وَوان تُہنٛدٮ۪ن دِلن۔ کٔرِو کوٗشِش، بٔنِو فصلہٕ کُلۍ۔ بیٚیہِ سٕنٛدِس باغس منٛز دِمو نہٕ بہٕ اَتھٕ۔ اے میٛانیو طٲلبو زٔمیٖن، بیٚیہِ سٕنٛدِس باغس بہٕ کیٛاہ کرٕ؟ سُہ چھے ژوٗر، سُہ کیٛاہ دِیہِ تَتہِ؟ بیٚیہِ سٕنٛدِ لیٚجہِ کیٛاہ باسان؟ سُہ چھے ژوٗر، سُہ کیٛاہ، تَتہِ کیٛاہ چھُ؟ بَن پانَے کُل۔ اہلِ بیتُک باغُک، بَن ژوٗنٛٹھۍ کُلا، بَن فصلہٕ کُلا، یَتھ خریٖدار آسہِ میٛانہِ خۄدا تہٕ رسوٗل۔ کر حٲصِل خۄداے بیول، کر محنت۔ حسین نمبر 5 پتہٕ پتہٕ یِتھ روٗد چھُ اَتھ بیٚیہِ أمِس پتہٕ پتہٕ۔ یِتھَے کٔنۍ چھُ نمبر 5 طٲلبہٕ سٕنٛدِ خٲطرٕ راتھ دۄہ دعا کران۔ مےٚ چھے نہٕ ضروٗرت، زِندہ باد، مےٚ چھُ ضروٗرت۔ میون فصل چھُ میانہِ سۭتۍ گوٚژھ کٲنٛسہِ مغفرت منٛز۔ تَتھ چھُ نبی گواہ۔ میانہِ سۭتۍ چھُ خۄدا گواہ، اہلِ بیت گواہ۔ میانہِ سۭتۍ گوٚژھ کانٛہہ کوٗر کُنہِ صراطس ترٕنۍ۔ میانہِ سۭتۍ گوٚژھ کانٛہہ مرد کُنہِ صراطس ترٕنۍ۔ یِہوٚے چھُ مےٚ خۄداے صٲب گژھِ نہٕ کِہیٖنۍ تہِ۔ مےٚ گوٚژھ یُتُے خۄدا تہٕ رسوٗل وَنُن، چانہِ سۭتۍ توٚر کانٛہہ کُنہِ صراطس، یہِ چھےٚ مےٚ بٔڑ دولت۔ مےٚ چھَنہٕ عام کِہیٖنۍ۔ تَوَے چھُ مےٚ یُس تہِ کانٛہہ ژورٕ پَہہ، یُس تہِ کانٛہہ رحمت محنت کٔرِو، ذِکِر کٔرِو، عبادت کٔرِو۔ یِم یوٗتاہ زَنہِ مرد شعر کٲم چھِ یِوان، یِم لٲگۍ نٮ۪مازِ کُن، روزن کُن، صرف قرآن نٮ۪بر مانٕنۍ کٲنٛسہِ کانٛہہ، حدیث نٮ۪بر مانٕنۍ کٲنٛسہِ۔ قرآن تہِ چھِ وَنان رہبر کر، حدیث تہِ چھِ وَنان رہبر کر۔ رہبر گوٚو یِتھ کٔنۍ زٔمیٖنَس زٔمیٖندار پیٚیہِ، پَتہٕ وَیَس تہٕ پَتہٕ ووٚنِس۔ سۄ چھےٚ راہ۔ مقصد یِہوٚے کَتھ، اِنشاءاللہ، یُس تہِ کوٗشِش لیڈیٖزن، أمیٖر لیڈیٖزن ہُنٛد اجتماع تِمن کوٚر، مردن مقصد چھُ یِہوٚے، کوٗر ہایہِ کورِ وَتھ، مرد ہایہِ مردس وَتھ۔ کیٛازِ زَنٮ۪ن چھُنہٕ شیٹھٕ ؤرشن کٔرمٕتۍ پتہ، وۄنۍ چھِ یِمن ہاوان تھوٚد ؤتھِتھ، اَڑٮ۪ن چھُنہٕ اَمہِ خٲطرٕ پتہ۔ کُف چھلُن کیٛاہ گوٚو، وۄتھُن کیٛاہ گوٚو، بِہُن کیٛاہ گوٚو۔ اَمہِ خٲطرٕ محنت کرٕنۍ، سارنٕے زَنٮ۪ن مردن یَتھ علمِ وفا کرُن۔ یہِ چھُ علم خۄدا آسہِ رسوٗل۔ یہِ چھَنہٕ ییٚتِچ تحریٖک، یَتھ چھِ تحریٖک محمد عربی۔ یہِ چھِ اہلِ بیتن ہٕنٛز، یَتھ چھِ تِمے اَتھٕ روٚٹ کرن وٲلۍ۔ مقصد میون چھُ یِہوٚے، یِم تہِ یَتھ وفا کرن، مٲلی جٲنی أکِس بیٚیِس تام واتناوَن کَتھ زَنہِ دۄہ مرد۔ مٲلی جٲنی گژھن کھڑا، تِمن آسہِ خۄدا آسہِ رسوٗل سٕنٛدِ طرفہٕ دستار، تِمن آسہِ تاج۔ یِم تہِ أمیٖر یَتھ منٛز چھِ زَنہِ دۄہ مرد، تِم گژھن پننہِ یۄس ذمہٕ وٲری پکھٕنۍ اَمٕچ پوٗرٕ، پوٗرٕ، یعنی کہِ دۄن تھاوُن تہٕ یہِ کٲم انجام اَنٕنۍ۔ سۄ کٔرۍ بٔڑۍ۔ بیٚیہِ زَنٮ۪ن مردن اکھ أکِس خلاف نہٕ تانہٕ، اکھ أکِس خلاف نہٕ رٮ۪ژھٕ، اکھ أکِس خلاف نہٕ مسخری، ٹوٹلی غلط۔ بیٚیہِ حٮ۪س کرُن زَنٮ۪ن مردن، اعلان بہٕ کران، خانٛدر یِم آسن سٲنِس یَتھ بیتس اندر، تِم گژھن سُنتہٕ مُطابق آسٕنۍ، دیٖنہٕ مُطابق آسٕنۍ۔ ییٚتہِ وٕچھو أسۍ کورِ مٲلۍ تہِ پانَے، گوٚبرٕ مول تہِ پانَے، یِمن وایَت تہِ۔ ٹوٹلی چھُنہٕ اجازت، داج دولتس چھُنہٕ اجازت کینٛہہ۔ أسۍ پکو تِتھَے کٔنۍ یِتھ کٔنۍ نبیو فرموو۔ فاطمہن فرموو، أسۍ چھِ فرماوان کانٛہہ، مےٚ چھَنہٕ وسان، مےٚ گوٚژھ دولت، تٔمِس دِ صُبحس کوٗر، تٔمِس صُبحس پتہٕ زٔمیٖن کٕنُن، پتہٕ سُہ رٹہٕ واپس۔ أسۍ بنو سٲری اَپوز، اَسہِ کیٛاہ باقین کٕنُن چھُ؟ ییٚمۍ بیعت کٔر، تِم ٲسۍتن دَہے، تِم ٲسۍتن وُہے، یہِ چھُ گۄڈٕ پٮ۪ٹھَے۔ اہلِ بیت سُنٛد ناو، یِم اَتھ سوال گٔے، تِم 20 ٲسۍتن، تِم گژھن برابر پونٛسہٕ پٮ۪ٹھ آسٕنۍ۔ خانٛدر بیٛاہی سان نہٕ کینٛہہ، مٲنٛزِ راتن منٛز ناچ نغمہٕ نہٕ کینٛہہ، برابر گژھن آسٕنۍ طریٖقہِ رسول، نماز، توجہ، خۄداے سٕنٛدۍ تبلیغات، یعنی کہِ پرٛٲنۍ پٲٹھۍ ٲسۍ وَنان تِم بُزرگ سُنی کتھا، سۄ ٲس کتھا۔ یِتھ کٔنۍ تہِ کینٛہہ فضوٗل نہٕ کینٛہہ، داج دولت ٹوٹلی چھُ گۄناہہِ کبیٖرہ، یُس آزار کورِ مٲلِس گوٚبرٕ مول چھُ دِوان، سُہ چھُ طوفان۔ گوٚبرٕ مول تہِ ٲسِن، کورِ مول تہِ ٲسِن۔ یہِ ہسا یہِ اَتھ پٮ۪ٹھ کٔرِو غور۔ خانٛدرن منٛز نہٕ بیٛاہی ناچ نغمہٕ نہٕ، ڈابہِ وابرِ نہٕ کینٛہہ، صرف یِتھ کٔنۍ حضرت فاطمہ فرماوان، رسولِ خدا، سیوٚد پٲٹھۍ کرُن خانٛدر، خدایا سون یہِ، یعنی کہِ یُس اَسہِ بچہٕ کٔشی کرٕنۍ چھےٚ، یہِ بناو ژٕ پاک، سٲنۍ بچہٕ بناو ژٕ حلال۔ اَسہِ چھُنہٕ شیطٲنی طریٖقن پٮ۪ٹھ پکُن۔ نقشہِ قدمن پٮ۪ٹھ نہٕ پکُن۔ صحیح چھا کِنہٕ؟ اَتھ پٮ۪ٹھ غور کرُن سارنٕے زنٮ۪ن مردن، کوٗشِش گژھِ فساد نہٕ جھگڑٕ نہٕ۔ حاضر بناوٕنۍ، مۄیت وقتس تبلیغ شٲعری سان تتھ پٮ۪ٹھ غور کرُن، یعنی کہِ سٲری مرد گژھن اتھ غور کرٕنۍ، یعنی کہِ تِم چیٖز گژھن گژھٕنۍ، یِم چیٖز سۭتۍ أسۍ برونٛہہ پکو۔ بیٛاکھ سوال، یِم ہیٚرِ بۄن اَسہِ أمیٖر لٔڑی چھِ مرد، فون چلٲیِو، رضایہِ خۄدا، رضایہِ رسول۔ فون چھُ فٲیدٕ مند، نیٹ چھُ فٲیدٕ مند، صرف کٔمِس؟ ییٚمِس دٮ۪ماغ آسہِ۔ یُس حیوان آسہِ، تٔمِس آسہِ یہِ کرُن۔ اگر تَتٮ۪س نیٹس پٮ۪ٹھ وٕنکٮ۪س آسہِ فون کہِ ذٔریعہٕ فالو آسہِ دیٖنِ حق، خۄداے سُنٛد کتھ۔ اجتماع، أسۍ حظ اوس خۄداے سُنٛد فالو۔ صرف یِمن کورٮ۪ن مردن اَتہِ فون آسہِ، تِم گٔژھۍ نہٕ صوٗرت پسنٛدی منٛز استعمال کرٕنۍ کینٛہہ۔ تِم گٔژھۍ نہٕ بے حیٲیی تِم فونن پٮ۪ٹھ خطرناک نیٹن منٛز۔ تِم گژھن نہٕ سانہِ کورِ وٕچھنہِ کینٛہہ یا مرد وٕچھنہِ کینٛہہ۔ تَتھ چھُ شیطان کران۔ اَتھ چھےٚ بین میچ کرٕنۍ۔ یۄس بے حیٲیی فونن پٮ۪ٹھ تُہۍ کٔرِو ختم۔ فونن پٮ۪ٹھ فون کٔرِو استعمال صرف رضایہِ خۄدا تہٕ رضایہِ رسول۔ فونہٕ سۭتۍ گژھِ امن پھٔہلُن، فونہٕ سۭتۍ گژھِ نہٕ فتنہٕ پھٔہلُن، فونہٕ سۭتۍ گژھِ نہٕ شیطٲنی پھٔہلُن، فونہٕ سۭتۍ گژھِ پھٔہلٕنۍ رحمت۔ یہِ چھُ اجازت۔ سارنٕے زنٮ۪ن مردن گژھِ غور گژھُن یِمن چیٖزن منٛز کھوٗلِتھ۔ بیٚیہِ محنت کرٕنۍ، شبن منٛز، ذِکرِ منٛز، یِم جمعہ منتخب آیہِ کرنہٕ، اَتھ پٮ۪ٹھ گژھن سٲری غور فِکر کرٕنۍ۔ خۄدا تہٕ رسول دِیو کامیٲبی۔ سارنٕے یہِ حُکم آو، اَتھ پٮ۪ٹھ عمل کرٕنۍ، آز چھِ 24 گٲنٛٹہٕ مےٚ سۭتۍ سۭتۍ۔ کوٗشِش کرٕنۍ، محنت کرٕنۍ، انشاءاللہ آیندٕ دۄہ گژھِ یہِ کوٗشِش چھےٚ سون پنُن پان بچاوُن۔ مردن اور زنٮ۪ن، ییٚلہِ لٔڑِس کٲم کھڑا گژھِ، ییٚلہِ أکِس مٲلِس چھُ غور کرُن، اگر مےٚ کوٗر گٔے، گٔے کوٚت؟ یہِ گٔژھ نہٕ صُبحس وۄٹھ تُلٕنۍ تہٕ ژَلٕنۍ دارِ کِنۍ، تٔمِس مٲلۍ سُنٛد عمل کَتھ لگہِ؟ تٔمِس بٲے سُنٛد عمل کَتھ لگہِ؟ عیالَس ہیٚیِو سام، پنٛنٮ۪ن بیٚنٮ۪ن ہیٚیِو سام، پنٛنٮ۪ن خاندارنٮ۪ن ہیٚیِو سام، لڑایو سۭتۍ نہٕ، جھگڑو سۭتۍ نہٕ، اخلاق سۭتۍ، کردارو سۭتۍ۔ اگر کانٛہہ عیال غلط آسہِ، سُہ لڑٲے تہٕ جھگڑٕ نہٕ کینٛہہ، کردارو سۭتۍ، اخلاقو سۭتۍ کٔرِو پنُن عیال کھڑا، دِیو خۄدا رسول دِیو کامیٲبی۔ انشاءاللہ سارنٕے غور کرُن، محنت کرٕنۍ، ذِکر کرٕنۍ، عبادت کرٕنۍ، دِیو خۄدا رسول دِیو کامیٲبی۔ حضرت آدم پٮ۪ٹھ مومن تام مومن مرد اہلِ بیت، جناب محمد یِم چھِ اہلِ بیت، بیٚیہِ تہِ یِم ازواج رسول، تِہُنٛد ارواح، سٲنۍ ارواح، یِم عالمین زنہِ مرد اکھ بٲگراوُن۔ ییٚمہِ طرفہٕ کلمہ طیب لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ محمد وعلى آل محمد وأصحاب محمد وآل بيت محمد صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت محمد صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت محمد صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت محمد صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت. سون خالق، سون مالک، نوٗرِ محمد، یِمو وٕنیُک تام گۄناہ مردن، زنٮ۪ن، سانٮ۪ن طالب ذات کرو۔ یا اللہ، یا اللہ، یا اللہ، اَسہِ نبی سٕنٛدۍ پاک جاے، اَسہِ اِمامن ہٕنٛدۍ پاک جاے۔ اللہ۔